یہِ مےٚ گوٚو نظر آز کیٛاہ لَشہِ پَکنٲومٕژ کار۔ اَکھتُے آو نہٕ یہِ محمد أمیٖن وٕنہِ تہِ۔ خبر کیمرَس ما آسٮ۪س پَکان آسہِ۔ یَپٲرۍ گٔے یِم۔ خبر یہِ أمیٖن صٲب۔ May I come in, sir? Come in, come in. السلام علیکم سر۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ أمیٖن صٲب؟ بِلکُل سر، ٹھیٖک اَصٕل پٲٹھۍ۔ تُہۍ کیٛازِ آیوٕ لیٹ حظ؟ خٲرٕے چھا؟ سر، گٲڑۍ ٲس بنے تھوڑا لیٹٕے پَہنَتھ تہٕ سر، توتہِ کٔر مےٚ کوٗشِش سُلے یِنٕچ سر۔ کینٛہہ چھُنہٕ پَرواے أمیٖن صٲب۔ ایٚکچُلی چھو تۄہہِ وۄنۍ پَیی، تۄہہِ وَنیٛاو مےٚ اوترٕ تہِ، یۄس یہِ میٛٲنۍ کٲم ٲس، یہِ روٗز نہٕ وۄنۍ میٛٲنۍ کٲم کینٛہہ، یہِ بَنے وۄنۍ تُہٕنٛز کٲم حظ۔ بِلکُل سر۔ أمیٖن صٲب، خاص کر چھُ یہِ توجہ تھاوُن ییٚتہِ، ییٚمہِ دفترُک چھُ وُنِس تام مےٚ ناو تھوٚومُت روشن۔ مہربٲنی کٔرِتھ کٔرۍزیو أمیٖن صٲب کٲم، ییٚمہِ برونٛٹھ تہِ گژھِ روزُن ییٚمہِ دفترُک ناو روشن، تَمہِ آیہِ پٔکۍزیو۔ سر، تُہۍ کٔرِو مےٚ پٮ۪ٹھ بھروسہٕ سر، اِنشاء اللہ بہٕ تھاوٕ تُہنٛدِ ییٚمہِ دفترُک ناو روشن۔ تُہۍ مہٕ ہیٚیِو ٹٮ۪نشن کِہیٖنۍ سر۔ سر، بہٕ کَرٕ بَڑٕ ایٖماندٲری سان یہِ تُہٕنٛز کٲم سر۔ تُہۍ مہٕ ہیٚیِو ٹٮ۪نشن کینٛہہ سر۔ ٹھیٖک چھُ أمیٖن صٲب۔ اچھا، تُلِو تیٚلہِ کھٔسِو تُہۍ پننہِ یَتھ کُرسی پٮ۪ٹھ تہٕ بہٕ نیرٕ تیٚلہِ۔ Thank you sir, thank you sir. تُلِو سر۔ سر، thank you. نیٖرِو تُہۍ سر۔ Thank you sir. شُکُر خۄدایَس کُن، ٲخٕر چھُنہٕ پَرُن ضایع گژھان کِہیٖنۍ۔ ییٚلہِ مےٚ پوٚرمُت اوس، تیٚلہِ میلیو مےٚ یوٚت جاب۔ بہتر چھُ ایٖماندٲری سان وۄنۍ پَنٕنۍ کٲم ییٚتہِ کَرٕنۍ، کیٛازِ أمۍ تہِ کوٚر واریاہ بھروسہٕ مےٚ پٮ۪ٹھ۔ بہٕ تہِ گژھٕ نہٕ أہٕنٛدِس بھروسَس بے بھروسگی کَرٕنۍ کِہیٖنۍ تہِ۔ کیٛازِ آز چھُس بہٕ واریاہ خۄش۔ آز چھُس بہٕ واریاہ خۄش، کیٛازِ بہٕ تہِ چھُس أکِس کُرسی پٮ۪ٹھ وٕنکٮ۪س بِہِتھ، یِژھ نہٕ مےٚ وۄمیدٕے ٲس۔ أتھۍ سۭتۍ سۭتۍ چھُ مےٚ MBBS doctor form تہِ بوٚرمُت، بلکہِ اللہ تعالیٰ ہَن بوٗز تہٕ تَتھ تہِ گٔے مےٚ سِلیکشَن۔ اِنشاء اللہ، آز گٔے مےٚ یَتھ سِلیکشَن، برونٛٹھ کُن گژھِ مےٚ تَتھ تہِ سِلیکشَن۔ الحمدللہ۔ اَکھتُے تہِ چھُس بہٕ یہِ ژھانٛڈان ژھانٛڈان یہِ دفتر، سَمجھٕے چھُم نہٕ یِوان کَتہِ چھُ۔ اَکھتُے چھُ ترٛاوُن تٔمۍ کارڈ، خبر تٔتھۍ کارڈَس پٮ۪ٹھ وٕچھٕ بہٕ یہِ کَتہِ چھُ یہِ دفتر۔ سُہ کارڈ تہِ کیٛاہ بہٕ روو مےٚ باسان، کارڈٕے چھُم نہٕ اَتھِ خبر۔ السلام علیکم دیدی۔ وعلیکم السلام، ٹھیٖک چھُکھا لٔگِو؟ اَوا۔ کیٛاہ کران؟ ژٕ کوٚت گژھکھ؟ کُنُے نا لٔگِو ؤنِتھ، بہٕ اوسُس ییٚتہِ تہٕ ژٕ کیٛاہ لٔگِو ؤنِتھ؟ مےٚ لٔگِو ؤنِتھ، نیر ژٕ پانَس نیر۔ کینٛہہ ضوٚرَتھ چھُو کینٛہہ؟ نا لٔگِو ؤنِتھ کِہیٖنۍ نا، نیر ژٕ لٔگِو۔ ہو، کہِ ما چھُ مےٚ باسان یہِ دفتر، یِہوٚے آسہِ یہِ دفتر۔ اَوا، بہتر چھُ اوٗرۍ گژھُن۔ آ جاؤ، آ جاؤ، کون ہے؟ آ جاؤ۔ Take a seat. Please sit down, sit down, madam. السلام علیکم سر۔ وعلیکم السلام۔ ہاں جی، بولیے، کیا بات ہے؟ Please take a seat, take a seat, please. بہٕ چھَس پننہِ جایہِ حٲران گژھان۔ یہِ چھُ سُے شیخ لٔڑکہٕ یُس شیخ کٲم اوس کران۔ ژٕ وٕچھ، کُس کمال چھُ أمۍ کوٚرمُت، کوٚت چھُ یہِ ووتمُت، کُس دفتر چھُ أمۍ روٚٹمُت۔ بہٕ چھَس دَپان، بہٕ کَمہِ بٕتھِ اَژٕ اور؟ بہٕ کَمہِ بٕتھِ وَنہٕ أمِس مےٚ کیٛاہ چھُ ضوٚرَتھ؟ مےٚ چھِنہ پننہِ جایہِ شرم تہِ گژھان۔ وۄنۍ کیٛاہ کَرٕ، پَنٕنۍ مجبوٗری چھِ۔ وۄنۍ چھُس دَپان، وۄنۍ گوٚژھُم نہٕ گنٛد کَرُن اَتہِ، باقٕے چھُ سہل۔ غنیٖمت چھُ اَژنُے، وۄنۍ کیٛاہ کَرٕ؟ وقت چھُ ہر کٲنٛسہِ ہُنٛد بدلان۔ وٕچھ، کیٛاہ اوس نَتہِ تہٕ کیٛاہ بَنیو۔ یہِ لٔڑکی کیٛازِ درٛاے واپسٕے نٮ۪بر؟ أمِس کیٛاہ دٔلیٖل گٔے؟ السلام علیکم۔ وعلیکم السلام۔ Take a seat, please. سر۔ ؤنِو، ؤنِو۔ اکھ اوس سر کالج پٮ۪ٹھ نٮ۪بر تَتہِ، تَتہِ سَمکھیو مےٚ اکھ۔ تٔمۍ تُل کارڈ، تُل فلٲنۍ جایہِ گٔژھِو تُہۍ، سُے کَرِوٕ تۄہہِ مدد۔ بِلکُل، بِلکُل، تٔمۍ کٔر مےٚ فون۔ تُہۍ کٔرِو عرض، تۄہہِ کیٛاہ چھُو ضروٗرت؟ تُہۍ مہٕ ہیٚیِو ٹٮ۪نشن کِہیٖنۍ تہِ، کِہیٖنۍ پرواے چھُنہٕ۔ مےٚ چھُ باسان، تُہۍ ما چھِو تِمَے یِم شیخ کٲم ٲسۍ کران۔ ہاں، بِلکُل، بہٕ حظ چھُس سُے یُس شیخ کٲم اوس کران، وقت چھُ بدلان۔ دوٚپمَے، مےٚ اوس سٮ۪ٹھاہ پوٚرمُت تہٕ مےٚ چھُ MBBS apply کوٚرمُت، ڈاکٹر تہِ۔ تَمیُک جاب میلیو نہٕ مےٚ وُنہِ کینٛہہ۔ یہِ چھُ پرنَس تہِ پَتہٕ۔ أتھۍ سۭتۍ سۭتۍ اوسُس بہٕ دَپان، اگر بہٕ وٕنکیٚس، مطلب، یہِ شیخ کٲم کَرٕ، تھوڑا اَمہِ سۭتۍ پَلاو بہٕ پَنُن پان، کیٛازِ ژوٗرِ چھِ ٲب، کٲم کَرنَس چھُنہٕ ٲب کِہیٖنۍ۔ گۄڈٕ ؤنۍ تو مےٚ تُہُنٛد تعٲرِف، تُہۍ کٕم حظ چھِو؟ مےٚ چھُ ناو سُمیر ریحان۔ ہاں؟ تُہۍ ما چھِو تِمے ییٚمِس مےٚ پرٛپوز کَریو تہٕ تۄہہِ کَریو مےٚ واریاہ گنٛد تَمہِ ساتہٕ؟ اَہَن حظ، أسۍ حظ چھِ تِمے یِم تۄہہِ اورٕ کہِ منٛز کَریو تۄہہِ پرٛپوز۔ تُہۍ تھٲوِو پَنٕنۍ کِنۍ برابر، سُہ غلط کوٚرمُت۔ بہٕ چھُس وۄنۍ پننہِ جایہِ شرمندٕ گژھان۔ کِہیٖنۍ پرواے چھُنہٕ، کِہیٖنۍ فِکِر چھَنہٕ، تُہۍ مہ ہیٚیِو وَدُن کینٛہہ۔ تُہۍ ؤنِو مےٚ ضروٗرت کیٛاہ چھُو تۄہہِ، کِہیٖنۍ فِکِر چھَنہٕ، کانٛہہ ٹٮ۪نشَن چھُنہٕ، تُہۍ ؤنِو مےٚ تۄہہِ کیٛاہ چھُو ضروٗرت۔ ایٚکچُؤلی حظ ٲسۍ مےٚ ایڈمِشن کَرُن سیکنڈ ییرَس، تہٕ تَتھ ٲسۍ مےٚ 10,000 بَرٕنۍ فیٖس، تہٕ مےٚ سۭتۍ چھِنہٕ وۄنۍ، مےٚ دوٚپ وۄنۍ یِمہٕ تُہٕنٛدِس یارَس۔ تٔمۍ دیُت تُہُنٛد ایڈرَس، مےٚ دوٚپُس بہٕ گژھٕ، کینٛہہ چھُنہٕ پَرواے۔ کِہیٖنۍ فِکِر چھَنہٕ، کٕہٕنۍ ٹٮ۪نشَن چھُنہٕ، تُہۍ ؤنِو ضروٗرت کوتاہ چھُو تۄہہِ، تُہۍ مہ ہیٚیِو ٹٮ۪نشَن کِہیٖنۍ۔ 10,000 رۄپیہِ حظ چھِ مےٚ ضروٗرت۔ کِہیٖنۍ پَرواے چھُنہٕ، یہِ گوٚو بیگ حظ رٔٹِو۔ یِم گٔے 10,000 رۄپیہِ، تُہۍ کٔرِو پَنُن ایڈمِشَن، کانٛہہ ٹٮ۪نشَن چھُنہٕ۔ اَکھتُے وَنہو تۄہہِ بہٕ کَتھ اَکھ، بہٕ گٔیاسو تۄہہِ عاشق، مےٚ کَریاوٕ تۄہہِ دِلہٕ سان پیار، مگر تۄہہِ پھُٹرووُ تَمہِ ساتہٕ میون دِل۔ چلو وۄنۍ ٹھیٖک چھُ۔ کِہیٖنۍ پَرواے چھُنہٕ، معٲفی منٛگنٕچ چھَنہٕ کٕہٕنۍ تہِ ضروٗرت۔ معٲفی منٛگنٕچ چھَنہٕ کٕہٕنۍ، اِنسان چھُ، مطلب، اِنسانَس ہیٚکہِ غلطی گٔژھِتھ، اِنسان چھُنہٕ فرشتہٕ کینٛہہ۔ اِنسانَس ہیٚکہِ کانٛہہ، تُہۍ کٔرِو کٲم، تُہۍ کٔرِو گۄڈٕ ایڈمِشَن، کِہیٖنۍ پَرواے چھُنہٕ، تَمہِ پَتہٕ وٕچھو پَتہٕ رۄب کیٛاہ کَرِ۔ اچھا، تُلِو، بہٕ نیرٕ۔ چلو، okay, thank you madam, thank you, okay madam. بِذٲتی چھُ وقت۔ پٔزۍ پٲٹھۍ چھُ وٕنکیٚس پونٛسَس ویلیوٗ۔ پَرنَس، سٲرسٕے پَرنَس چھُنہٕ ویلیوٗ کِہیٖنۍ۔ تَمہِ ساتہٕ وٕچھ کۄس گنٛد کَران، وٕنکیٚس کِتھ پٲٹھۍ منٛگہِ معٲفی۔ وۄنۍ اگر بہٕ تہِ أمِس وٕنکیٚس کَرٕ ہا اِنسَلٹ، أمِس گژھِ ہا واریاہ مُشکِل۔ بہرحال کوٚر مےٚ جان کہِ وٕنکیٚس ٲس أمِس مجبوٗری تہٕ مےٚ کوٚر أمۍ سٕنٛز مجبوٗری وٕنکیٚس کٕلیر۔ کیٛازِ اگر بہٕ أمِس وٕنکیٚس مجبوٗری منٛز بدل کانٛہہ غلط کَتھ تہِ وَنہٕ ہا، یہِ ہیٚکہِ سۄ تہِ وٕنکیٚس کٔرِتھ، مگر بہٕ ہٮ۪کہٕ نہٕ یِژھ غلطی کٔرِتھ کینٛہہ، کیٛازِ بہٕ چھُس نہٕ اَمہِ ذہنُکُے اِنسان۔ چلو، وۄنۍ وٕچھو برونٛٹھ کُن کیٛاہ آسہِ حِساب کِتاب۔ اگر أمِس تہِ میون پیار آسہِ دِلَس منٛز، کیٛازِ مےٚ چھُ وٕنہِ تہِ أمۍ سُنٛد پیار۔ لہذا یَپٲرۍ گوٚو ٹایم تہِ نیرنُک، تہٕ بہتر چھُ وۄنۍ نیرُن، کیٛازِ ژیر۔ چٲنِس حُسنہِ ہوپت تھاونس، پانہٕ بیوٗٹھُکھ کُنہِ مرگی لٲجتھس تار۔ ایک طرف کو چاند مل گیا، دوسری طرف سے میری محبوبہ مل گئی۔ مگر پٔزۍ پٲٹھۍ پَرُن چھُنہٕ ضایع گژھان زٕہٕنۍ۔ وٕچھ، کُجا اوس یہِ شیخ کٲم کران۔ وٕچھ، ییٚلہِ یہِ پوٚرمُت اوسُم، تیٚلہِ وٕچھ کَتھ کمالَس ووت۔ بہٕ تہِ چھَس اَمی موٗجوٗب پوٚرمُت، کَرِ ہا خۄداے کینٛہہ پُجٲرۍ یِژھ کُنہِ سببہٕ، بہٕ تہِ گژھٕ ہا آباد۔ مگر پٔزۍ پٲٹھۍ، علم فوق الادب، علم سے بہتر ادب ہے۔ مگر ییٚلہِ أمِس ادب تہِ اوس، لُکَن سۭتۍ وۄتھُن بِہُن، تیٚلہِ کیٛاہ بہٕ کوٚر وٕنکیٚن کٲنٛسہِ جاب لاگُن؟ تیٚلہِ لوٚگ یہِ وٕنکیٚن نوکری تہِ۔ اَدٕ أزیُک زمانہٕ چھُ واریاہ پُٹھٕ۔ وۄنۍ چھُس بہٕ دَپان، وۄنۍ نیرِ ہا جلدی پَہمَتھ، مےٚ ٲس أمِس سۭتۍ کَتھِ رَژھ کَرٕنۍ۔ 4 تہِ بَجے، وٕنہِ چھُنہٕ یہِ نیرنٕے دفتر منٛز۔ وۄنۍ پرٛارَس بہٕ ییٚتھٕے، وۄنۍ ییٚمہِ ساتہٕ یِیہِ تَمہِ ساتہٕ پَرَس۔ یہِ کیٛاہ بہٕ آس سَر تہِ، بہٕ چھُس دَپان، وۄنۍ کِتھ کٔنۍ گژھٕ بہٕ أمِس بُتھِ؟ بہٕ کیٛاہ وَنہٕ وۄنۍ أمِس؟ بہٕ چھُس پنٛنہِ جایہِ کھوژان۔ شوق خۄدایَس، بہٕ کیٛاہ کَرٕ خۄداے؟ سَر، اَکھ مِنَٹ کٔرِو۔ ؤنِو کیٛاہ؟ سَر، بہٕ چھُس پنٛنہِ جایہِ شرمنٛدٕ گژھان، بہٕ چھُس، تَمہِ دۄہ کٔروٕ تۄہہِ مےٚ ییٖژ خجالت، تَتھ خٲطرٕ چھُس بہٕ معٲفی منٛگان سَر۔ میڈم، کوئی بات نہیں۔ مےٚ کوٚر تۄہہِ سورُے معاف۔ ایٚکچُؤلی چھُوا تۄہہِ پَے، بہٕ چھُس تۄہہِ سۭتۍ واریاہ پیار کران، سٮ۪ٹھاہ پیار کران۔ مےٚ چھُنہٕ تَنہٕ پٮ۪ٹھ قرارٕے آمُت، یَنہٕ پٮ۪ٹھ مےٚ تُہۍ وٕچھوٕ۔ اگر تۄہہِ وۄنۍ باسِوٕ پننہِ جایہِ، میڈم، ٹھیٖک چھُ، اگر نہٕ باسِوٕ، تو کوئی بات۔ نہ حظ، ٹھیٖک حظ چھُ، مگر یِنہٕ تُہۍ اَکھ چیٖز تھٲیزیو میٛٲنۍ کَتھ یاد، یِنہٕ تُہۍ پننہِ جایہِ سوٗنٛچِو، أمِس باسہِ وۄنۍ، یہِ لوٚگُس وۄنۍ مُلٲزِم تہٕ اَدٕ کوٚرُے مےٚ سۭتۍ پیار۔ نہ حظ سوٗنٛچِو، مےٚ حظ اوس تَمہِ بغٲر تۄہہِ سۭتۍ پیار، مگر اَکھ چیٖز چھُنہ حظ أزکِس زمانَس، گۄڈٕنیتھٕے ما چھُ لٔڑکَس مانان، اَکی وَنہٕ وۄنۍ یورٕ لٔڑکہٕ کانٛہہ دَپہِ، مےٚ چھُ تۄہہِ سۭتۍ پیار، مےٚ سۭتۍ تھٲیِو۔ گۄڈٕنِکی وَننہٕ نہ چھُ کٕہٕنۍ مانان، مےٚ تہِ حظ کَریو اَمی موٗجوٗب، وۄنۍ ییٚلہِ تۄہہِ مےٚ نوکری وٕچھوٕ لٔگمٕتۍ۔ مےٚ دوٚپ، تُہۍ مہ نِیِو وۄنۍ غلط مطلب، أمۍ کوٚر اَمی موٗجوٗب مےٚ سۭتۍ پیار۔ أمِس گٔے لالٕچ، دوٚپُن، نہ حظ سوٗنٛچِو دٮ۪ماغَس منٛز۔ وۄنۍ چھِ تِمَے یوتَن پیار کَران، یِم مُلٲزِم چھِ آسان۔ مےٚ باسان، آز چھِ مُلٲزمَن کھۄتہٕ اَصٕل کھٮ۪وان مٔزوٗرۍ دار اِنسان۔ میڈم، بہٕ چھُس نہٕ وَنان کہِ تُہۍ چھِو مےٚ منٛز لالٕچ، مےٚ چھِ خبر تۄہہِ گوٚوٕ احساس۔ مےٚ چھِ خبر تۄہہِ گوٚوٕ واریاہ احساس اَتھ دِلَس منٛز۔ اس کے لیے بہت بہت سوری میڈم۔ اگر آپ میرا بننا چاہتی ہے تو کانگریچولیشن madam. Thank you sir, thank you. چلو میڈم، تیٚلہِ کٔرِو کٲم، آز کھٔسِو مے سۭتۍ گاڑِ منٛز، بہٕ ترٛاوہو گرٕ، ٹھیٖک چھا میڈم؟ چھُنہٕ پَرواے۔ ٹھیٖک چھا میڈم؟ چلو میڈم، کھٔسِو ہُپٲرۍ۔ Okay madam. ییٚمہِ ساتہٕ بہٕ شیخ کٲم اوسُس کران، تَمہِ ساتہٕ دُکھوو میون دِل۔ پٔزۍ پٲٹھۍ چھُ وٕنکیٚس ویلیوٗ پونٛسَن، نہ کہِ اِنسانَس، نہ کہِ تٔمۍ سٕنٛدِس پَرنَس۔ خیر، چلو، یَتھ یہِ گژھُن اوس، تَتھ تہِ گوٚو۔ نیرو، کیٛازِ ژیر تہِ گژھِ پَتہٕ۔